چھِنہٕ یہِ ژھٮ۪تہٕ گژھان۔ کِہیٖنۍ نہ، بَلاے بوٚرمُت یِمو۔ ہُہ کیٛاہ اوس سفید دُہ چھُنہ؟ یہِ گوٚو ریٚہہ۔ یہِ ژَژان۔ أکیٛاہ، یہِ چھِ ریٚہہ۔ یہِ چھِ ریٚہہ۔ یی ریٚہہ چھُنہ؟ وۄنۍ آب ہن کران ضایع۔